السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ اکھ زبردست حیران کُن واقعہ یُس زن سٲنِس کشمیٖرس منٛز سپدیو، ڈسٹرکٹ کُلگٲمِس منٛز۔ اکھ فیمیل ٹیٖچر دوستو، وننہٕ چھِ یِوان یہِ اوس کشمیٖری پنڈت، یُس زن 5 ؤہرن پٮ۪ٹھ ٲس سٲنِس کشمیٖرس منٛز کٲم کران۔ صُبحٲے درٛاے بِچٲرۍ سیوٚد ڈیوٹی، یعنی پرناونہِ درٛاے شُرٮ۪ن۔ یہِ ٲس أکِس گورمنٹ سکوٗلس منٛز پرناوان، مگر دوستو، اتہِ کیٛاہ سپدیو أمِس سۭتۍ؟ دوستو، أمِس کیٛاہ آسہِ ہے پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھن وول، یعنی بہٕ گژھا ژیٖرۍ پنُن گرٕ واپس کِنہٕ نہ؟ دوستو، یہِ واقعہ سپدیو کُلگٲمِس منٛز۔ امہِ برونٛہہ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈس تام کران واچ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ ہاں دوستو، یہِ واقعہ سپدیو کُلگٲمِس منٛز۔ اکھ لیڈی ٹیٖچر، یہِ درٛاے صُبحٲے ڈیوٹی، یعنی سکوٗلس پٮ۪ٹھ ٲس یہِ پرناوان۔ یہِ اوس اکھ ٹیٖچر۔ دوستو، أمِس پٮ۪ٹھ گوٚو اکھ اٹیک اتہِ، أمِس پٮ۪ٹھ گوٚو اکھ حملہٕ، یتھ منٛز وننہٕ چھُ یِوان یہِ چھِ گُزریمٕژ موقعسٕے پٮ۪ٹھ۔ یہِ کَرے ہاسپِٹل شفٹ، یہِ ڈاکٹرو کوٚرُکھ ڈِکلیئر، ووٚنُکھ یہِ چھِ برونٛہے گُزریمٕژ۔ دوستو، أمِس بِچارِ ہٕنٛز کیٛاہ چھِ غلطی؟ یہِ اوس اکھ ٹیٖچر، یعنی سماجس منٛز کانٛہہ انجینئر چھُ، ڈاکٹر چھُ، پایلاٹ چھُ، کانٛہہ تہِ چھُ۔ دوستو، سُہ چھُ أکِس ٹیٖچرٕ سٕنٛز مہربٲنی، یعنی ٹیٖچر اکھ چھُ تٔمِس پرناوان، پنُن خوٗن کڑان، پتہٕ چھِ تٔمِس لاگان، یعنی سُہ چھُ پتہٕ بنان ڈاکٹر، انجینئر۔ پتہٕ اگر یِمنٕے ٹیٖچرن پٮ۪ٹھ یہِ سلوٗک گژھِ، تیٚلہِ کیٛاہ روٗز بقایت؟ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ انفارمیشن یا کینٛہہ، تُہۍ ہیٚکِو بٲیِس کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔